أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ احکام کِس دوٚیمِس درسَس منٛز تۄہہِ سارنٕے عزیٖزَن خوش آمدید۔ یِتھ کٔنۍ زَن تۄہہِ راتھ بوٗزوٗ، رات کِس پروگرامَس منٛز، یَتھ منٛز اَسہِ کینٛہہ احکامَن ہٕنٛدۍ قٕسٕم بیان کٔرۍ، اَمہِ برونٛٹھ تہِ کینٛہہ کَتھٕ یِم زَن اَسہِ تۄہہِ عزیٖزَن تام واتناونہِ چھِ احکام کِس بارَس منٛز، تِم کَرو أزکِس درسَس منٛز بیان۔ ساروی کھۄتہٕ برونٛٹھ چھِ أکِس اِنسانَس اگر احکام پَرُن چھُ، اگر دیٖن پَرُن چھُ، برنامہ دیٖن چھِ ضروٗری زانٕنۍ۔ برنامہ اسلام، اسلامٕکۍ یِم برنامہٕ چھِ، تِم چھِ آمٕتۍ ترٛٮ۪ن حِصَن منٛز تقسیٖم کرنہٕ۔ اَکھ حِصہٕ یَتھ زَن وَنان چھِ اعتقادی برنامہٕ، بیٛاکھ حِصہٕ یَتھ زَن وَنان چھِ عملی برنامہٕ، تہٕ بیٛاکھ حِصہٕ یَتھ زَن وَنان چھِ اخلاقی برنامہٕ۔ یِمَن ترٛٮ۪ن برنامَن منٛز چھُ آمُت سون دیٖن تقسیٖم کرنہٕ۔ گۄڈٕنیُک یۄس چھِ اعتقادی برنامہٕ۔ اعتقادی برنامہٕ کیٛاہ سا گوٚو؟ اعتقادی برنامہٕ سُہ برنامہٕ یَتھ پٮ۪ٹھ اِنسانَس خٲلی یقیٖن کَرُن چھُ أکِس لۄکچہِ مۄکچہِ دٔلیٖل سۭتۍ۔ مثلاً أسۍ وَنو یِتھ کٔنٮ۪تھ کَتھ، اَسہِ نِش چھِ اصوٗلِ دیٖن۔ اصوٗلِ دیٖنَس پٮ۪ٹھ چھُ اَسہِ یقیٖن کَرُن۔ آ، خۄدا چھُ اَکھ۔ چھا خۄدا اَکھ؟ بے شک خۄدا چھُ اَکھ۔ دٔلیٖل دِسا؟ دٔلیٖل دِژ، اَکھ لۄکٕٹ مۄکٕٹ دٔلیٖل۔ نہ، وۄنۍ ہاوُن مےٚ گۄڈٕ خۄداے کَپٲرۍ چھِ، کیٛاہ چھُ، کَپٲرۍ کیٛاہ چھُ کَران، ہُہ کیٛاہ چھُ، یہِ کیٛاہ چھُ۔ نہ، یوٗتاہ چھُنہٕ جانچ پرتار اَتھ کَرُن کِہیٖنۍ تہِ نہٕ، بلکہِ اَکہِ لۄکچہِ مۄکچہِ دٔلیٖل سۭتۍ۔ یعنی اگر گوٚو ثٲبِت خۄدا چھُ اَکھ، سُہ چھُ مانُن اَمہِ لۄکچہِ مۄکچہِ دٔلیٖل سۭتۍ۔ اَتھ پٮ۪ٹھ چھُنہٕ زیادٕ بحث کرنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ وۄنۍ ییٚلہِ خۄدا مون، خۄدا چھُ اَکھ، اَمہِ پَتہٕ چھُ خۄدا عادل مانُن۔ اَتھ پٮ۪ٹھ لۄکٕٹ مۄکٕٹ دٔلیٖل دِنۍ، ییٚمہِ سۭتۍ ثٲبِت گژھِ خۄدا چھُ عادل۔ اَمہِ پَتہٕ نبوت۔ نبوت ییٚلہِ خۄدا عٲدِل مانون، خۄدا توحیٖد مانو خۄداے سُنٛد، تَمہِ پَتہٕ چھُ تٔمۍ سُنٛد پرٛٮ۪تھ کانٛہہ حُکُم اَسہِ پٮ۪ٹھ لاگوٗ گژھان۔ تہٕ أسۍ چھِ مانان نبوت تہِ۔ ییٚمہِ پَتہٕ نبوت مانان چھِ، اَمہِ پَتہٕ چھِ گژھان نبوت پٮ۪ٹھَے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمَن سَجِس تشخیٖص اِمامت، گوٚو اَمہِ پَتہٕ چھِ أسۍ مانان اِمامت۔ ییٚلہِ وۄنۍ اِمامت مانان چھُ، یِم ژۄشوَے چیٖز چھِ اَسہِ ٲخرَس اَکھ کَتھ وَنان کہِ اَکھ دۄہ یِیہِ، ییٚمہِ ساتہٕ یہِ دُنیا ختم گژھن وول چھُ، یَتھ دۄہَس قیامت وَنان چھِ۔ گوٚو یِم چھِ اصوٗلِ دیٖن، یِمن پٮ۪ٹھ اَسہِ یقیٖن کَرُن چھُ، یِم اَسہِ دِلہٕ سان مانٕنۍ چھِ۔ خب، گوٚو یِمن پٮ۪ٹھ چھُنہٕ اَسہِ ضروٗری کینٛہہ وۄنۍ وَنو أسۍ گۄڈٕ کَپٲرۍ چھِ، کیٛاہ چھِ، کِتھ کٔنۍ چھِ، یِم چیٖز چھِنہٕ اصوٗلِ دیٖنَن منٛز کِہیٖنۍ تہِ نہٕ۔ جبکہِ اَسہِ نِش علماہن ہُنٛد، مُجتہدن ہُنٛد، فُقہاہن ہُنٛد یہِ دٔلیٖل تہِ چھےٚ کہِ زیادٕ گژھِ نہٕ توحیٖدَس پٮ۪ٹھ بحث کَرُن، زیادٕ گژھِ نہٕ عدلَس پٮ۪ٹھ بحث کَرُن کِہیٖنۍ تہِ نہٕ۔ یعنی خۄدا کَپٲرۍ آو، کِتھ کٔنۍ آو، کیٛازِ آو، کَر آو، یِمن چیٖزن پٮ۪ٹھ گژھِ نہٕ زیادٕ بحث کَرُن کِہیٖنۍ تہِ نہٕ۔ اِنسان چھُ یِمو چیٖزو سۭتۍ ہٮ۪کان شِرکَس منٛز مُلوث گٔژھِتھ۔ گوٚو یِم پانٛژھ چیٖز، یِمن أسۍ اعتقادی برنامہٕ وَنان چھِ، یِمن پٮ۪ٹھ کیٛاہ چھُ کَرُن؟ یِمن پٮ۪ٹھ چھُ اِنسانَس دِلہٕ سۭتۍ یقیٖن کَرُن، أکہِ لۄکچہِ مۄکچہِ دٔلیٖل سۭتۍ مانُن، تَمہِ پَتہٕ دِلہٕ سۭتۍ یِمن پٮ۪ٹھ یقیٖن کَرُن، اَتھ چھِ وَنان اعتقادی برنامہٕ۔ دوٚیِم برنامہٕ یُس زَن چھُ، سُہ چھُ عملی برنامہٕ۔ یہِ تھاوون گۄڈٕ أتی، گۄڈٕ پَکو أسۍ ترٛیٚیمِس برنامَس پٮ۪ٹھ۔ ترٛیٚیِم برنامہٕ چھُ اخلاقی برنامہٕ۔ اخلاقی برنامہٕ یعنی کیٛاہ؟ اخلاقی برنامہٕ، کٕم چیٖز پَزَن اِنسانَس کَرٕنۍ، کٕمَن چیٖزَن نِش پَزِ اِنسانَس دوٗرٮ۪ر اختیار کَرُن۔ مثلاً، یہِ چھُ سٲنِس روحَس خٲطرٕ، سٲنِس بدنہٕ کٮ۪ن، یعنی یَتھ أسۍ وَنو پرٛٮ۪کٹِکٔلی کامٮ۪ن خٲطرٕ۔ مثلاً، اَسہِ کِتھ کٔنۍ چھُ بِہُن، اَسہِ کِتھ کٔنۍ چھُ وۄتھُن، اَسہِ کِتھ کٔنۍ چھِ کامہِ کَرنہِ، اَسہِ کِتھ کٔنۍ چھِ فلٲنۍ کٲم کَرٕنۍ، اَسہِ کٔمِس نِش کِتھ کٔنٮ۪تھ چھُ پَکُن۔ ہاں، یہِ گوٚو پرٛٮ۪کٹِکٔلی کٲم۔ وۄنۍ اگر أسۍ وٕچھو روحی کٲم، مثلاً سخاوت گژھِ آسٕنۍ، بُرٕدبٲری گژھِ آسٕنۍ، نرم لہجہٕ گژھِ آسُن، یِتھَے کٔنۍ باقٕے باقٕے صفات یِم اِنسانَس منٛز لَبنہٕ گژھن یِنہِ۔ گوٚو یِم صفات ہیٚکہِ اِنسانَس منٛز لَبنہٕ یِنۍ کِتھ کٔنٮ۪تھ؟ ییٚلہِ اِنسان اَتھ اخلٲقی برنامَس پٮ۪ٹھ عمل کَرِ۔ تہٕ اخلٲقی برنامہٕ زاننہٕ خٲطرٕ چھِ اَسہِ نِش ساروی کھۄتہٕ بوٚڑ تہٕ ساروی کھۄتہٕ واضح وَتھ یہِ کہِ اَسہِ پَزِ اسوہ حسنہ، رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس اسوہ حسنس پٮ۪ٹھ عمل کَرٕنۍ۔ ییٚلہِ أسۍ تَتھ پٮ۪ٹھ عمل کَرو، أسۍ گژھو پانَے رستگار، أسۍ لَبو پانَے یہِ اخلٲقی برنامہٕ۔ خب، گوٚو یِم گٔے زٕ وَتہٕ، اَکھ اخلٲقی برنامہٕ، بیٚیہِ اعتقادی برنامہٕ۔ یِم زٕ برنامہٕ چھِ أتی ختم گژھان۔ گوٚو، یَتھ خٲطرٕ چھُ اَسہِ اہل بیتَن کُن، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس کُن رجوع کرُن، تِم وٕچھُن، تِم کِتھ کٔنۍ ٲسۍ انجام دِوان۔ اَسہِ پَزِ تِمن کُنتھ نظر کرٕنۍ، تِم پنٕنۍ اسوہ حسنہ بناوٕنۍ، پکناوُن برونٛہہ کُن۔ تہٕ اصوٗل دیٖنس کُن ووٚن اَسہِ، اصوٗل دیٖنس منٛز کیٛاہ چھُ اَسہِ کرُن؟ اصوٗل دیٖنس پٮ۪ٹھ چھُ اَسہِ دِل سۭتۍ یقیٖن کرُن، سُہ یقیٖنٕے بنایہِ اَتھ پۄختہٕ۔ ییٚلہِ سُہ یقیٖن پۄختہٕ بنہِ، پانے بنہِ اصوٗل دیٖن تہِ پۄختہٕ۔ خب، یِم گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز یُس اَسہِ اوٚتانۍ ووٚن، یہِ تھاوَن أکِس سیکنڈس أتی، سُہ چھُ عملی برنامہٕ۔ عملی برنامہٕ کیٛاہ سا گوٚو؟ عملی برنامہٕ گٔے، اَتھ منٛز چھِ زٕ چیٖز، کرُن پزیا، نہ پزیا کرُن۔ یعنی اکھ کٲم چھِ یِوان کرنہٕ، بیٛاکھ چھِنہٕ یِوان کرنہٕ کِہیٖنۍ تہِ نہٕ۔ کرنہٕ کم کامہِ چھِ یِوان؟ مثلاً نماز چھِ، روزٕ چھِ، حج، خُمُس، زکوٰۃ وغیرہ وغیرہ، باقٕے باقٕے کامہِ۔ یہِ چھُ عملی برنامہٕ، یہِ چھُ اَسہِ کرٕنۍ، یہِ چھُ اَسہِ عملی ہاوٕنۍ، یہِ چھُ اَسہِ ہاوٕنۍ کہِ أسۍ ہسا چھِ یہِ کٲم کران۔ تہٕ سُہ چیٖز یُس نہٕ کرُن پزِ کِہیٖنۍ، مثلاً اَپُز وَنُن، مثلاً غٲبت کرٕنۍ، مثلاً باقٕے باقٕے چیٖز یِم اَتھ منٛز لبنہٕ یِوان چھِ۔ گوٚو، یِم زٕ چیٖز، یہِ کرُن تہٕ نہ کرُن، یِم چھِ یِوان عملی برنامس منٛز۔ گوٚو، ییٚمہِ یوکُن وۄنۍ یَتھ مُتعلِق اَسہِ کَتھ کَرٕنۍ چھِ، سُہ چھُ یِہوٚے اَسہِ عملی برنامہٕ۔ گوٚو، اَسہِ چھُ ییٚمہِ یوکُن وۄنۍ برونٛہہ کُن عملی برنامہٕ پَکناوُن۔ گوٚو، ییٚمہِ یوکُن یۄس تہِ اَسہِ کانٛہہ کٲم یِیہِ، سۄ یِیہِ اَسہِ کَتھ مُتعلِق فعلاً؟ عملی برنامَس مُتعلِق۔ اعتقادی برنامہٕ تہِ ہیٚکہِ برونٛٹھ پٔکِتھ، اعتقادی برنامَس پٮ۪ٹھ تہِ ہٮ۪کو أسۍ کَتھ کٔرِتھ، مگر فعلاً چھِ اَسہِ کَتھ کَرٕنۍ عملی برنامَس پٮ۪ٹھ۔ یِتھَے کٔنۍ اخلٲقی برنامہٕ تہِ ہٮ۪کون أسۍ برونٛٹھ پَکنٲوِتھ، مگر فعلاً چھِ اَسہِ کَتھ کَرٕنۍ یُس اَسہِ ضروٗری چھِ، یِم اَسہِ احکام وٕنکٮ۪س وَنٕنۍ چھِ، یِم چھِ اَسہِ فعلاً وَنٕنۍ کَتھ مُتعلِق؟ سُہ گوٚو عملی برنامَس مُتعلِق۔ انشاءاللہ برونٛہہ کُن روزو اَتھ مُتعلِق ویٖڈیو بَناوان۔ انشاءاللہ تُہُنٛد ساتھ گژھِ آسُن۔ سٲنۍ گٔے محنت، تُہُنٛد گژھِ ساتھ آسُن۔ انشاءاللہ أسۍ روزو ویٖڈیو بَناوان۔ مِلو بیٚیہِ أکِس نٔیِس ویٖڈیوَس منٛز، توٚتام تۄہہِ سارنٕے عزیزان خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن